ابو بکر سے لے کر ابو طفیل عامر بن واصلہ رضی اللہ تعالیٰ عنہس تام، یِمو تہِ ایمان کِس حالتس اندر نبی صلی اللہ علیہ وسلمس سۭتۍ چھُ ملاقات کوٚرمُت، ایمانس پٮ۪ٹھٕے گوٚو اختتام تِہُنٛد، یِم سٲری چھِ رضی اللہ عنہم ورضوا عنہ۔ یِم سٲری چھِ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ یِم سٲری چھِ، أُولَٰئِكَ الَّذِينَ امْتَحَنَ اللَّهُ قُلُوبَهُمْ لِلتَّقْوَىٰ۔ یِم سٲری چھِ تِم یِمن رۄبن فرمو، لَهُم مَغْفِرَةٌ وَأَجْرٌ عَظِيمٌ۔ حمد و ثنا پتہٕ ٲسِن درود السلام سید الامام، خاتم النبیین، امام الانبیاء، محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ، یِم اللہ تعالیٰ ہن دُنیاہس اندر چُنۍ پننہِ نبوت خٲطرٕ، پننہِ رسالت خٲطرٕ، یِمن پتہٕ نہٕ نہ کانٛہہ نبی تہٕ نہ کانٛہہ رسول یی۔ تمہِ پتہٕ ٲسِن اللہ تعالیٰ سُنٛد درود، سلام، برکات، رحمت أتھۍ پاک باز جمٲژ پٮ۪ٹھ، یِمو لوٚب نبی صلی اللہ علیہ وسلم سُنٛد دورِ مبارک تہٕ اوٚنُکھ ایمان تتھ پٮ۪ٹھ، یہِ ہٮ۪تھ آیہِ حضرت رسول رحمت صلی اللہ علیہ وسلم۔ تۄہہِ آسہِ اوترٕ پٮ۪ٹھ وٕچھمُت، یِم جوان سوشل میڈیا چلاوان چھِ، کیٛاہ چھُ یِوان باونہٕ، کیٛاہ چھُ یِوان وننہٕ، تہٕ لوٗکن ہٕنٛدٮ۪ن ذہنن اندر کۭژاہ نفرت چھِ کینٛژن صحابن متعلق، خصوصاً صحابی جلیل، کاتبین وحی، حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ امیر معاویہ رضی اللہ تعالیٰ عنہ جلیل القدر صحابی۔ از کرو أسۍ انشاء اللہ تعالیٰ یتھ خطبس اندر أمۍ سٕے شخصیتس متعلق کینٛہہ بیان۔ حالات چھِ تُکُن پکان، اسہِ چھُ پننٮ۪ن بچن تمہِ انداز سیرت صحابہ پرناونٕچ ضروٗرت تہٕ پرنٕچ ضروٗرت، ورنہ سٲنۍ بچہِ یا سٲنۍ ذُریت گٔژھ نہٕ پگاہ أتھۍ اندر ولنہٕ یِنۍ، یِتھ پٲٹھۍ از واریاہ جوان ولنہٕ چھِ آمٕتۍ۔ مےٚ ووٚن تۄہہِ پٔتمہِ جمعہ تہِ، حالات کتہِ چھِ، کٲنٛسہِ آسہِ نہٕ انکار حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس شہادتس۔ اسہِ ووٚن تۄہہِ پٔتمہِ جمعہ تہِ، یِم شریٖک سپدے حسین یا حسین سٕنٛدِس تتھ قٲفلس اندر یِم تہِ صحابہ یا یِم تہِ اہلِ بیتو منٛز ٲسۍ، یِم تہِ تِمن شہیٖد کرنس اندر ملوث چھِ، تِم چھِ مجرم اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ تِمن آسہِ ضروٗر پکڑ اللہ تعالیٰ سٕنٛدِس دربارس اندر، یُس چھُ تہٕ سُہ۔ مگر معاملہٕ چھُ ییٚتہِ أسۍ یہِ کربلہُک واقعہ تہٕ یہِ دۄہ تمام لوٗکن نِش بوزان چھِ، تمام مکتبِ فکر اتھ بیان چھِ کران۔ مےٚ ووٚن گُذشتہٕ جمعہس اندر، تتہِ چھِ أسۍ شہادتِ عثمان بیان کران۔ تتہِ چھا أسۍ شہادتِ علی رضی اللہ تعالیٰ عنہ بیان کران، شہادتِ عمر بیان کران، شہادتِ امیر حمزہ رضی اللہ تعالیٰ عنہ بیان کران۔ یِمن سید الشہداء آو وننہٕ، شہیدن ہُنٛد سردار حضرت امیر حمزہ رضی اللہ تعالیٰ عنہ، چچہِ باب حضرت رسول رحمت، دۄدٕ بوے رسول اکرم۔ زٕ رشتہٕ اوس یِمن نبی صلی اللہ علیہ وسلمس سۭتۍ۔ اکھ اوس یہِ دۄدٕ بوے تہِ، بیٚیہِ اوس یہِ پِتُر تہِ نبی کریم صلی اللہ علیہ وسلم۔ ییٚمہِ ساتن یہِ شہید چھُ حضرت امیر حمزہ اُحد کِس مٲدانس اندر گژھان، جسمس چھِ الگ الگ ٹُکڑٕ یِوان کرنہٕ۔ مگر یہِ چھا اَسہِ بوٗزمُت؟ اتھ پٮ۪ٹھ کیازِ نہٕ اجتماعات یا اتھ پٮ۪ٹھ کیازِ نہٕ سُہ دۄہ یِوان تمہِ انداز بُلاونہٕ، یِتھ پٲٹھۍ تُہۍ محرمس اندر بُلاوان چھِ، وٕچھان چھِو، باقٕے چیٖز چھِ سورُے أسۍ مُشاہدٕ کران۔ عرض کرنُک مقصد چھُ یہِ کہِ اکھ انسان گژھِ، یہِ گژھِ نہٕ افراط و تفریطُک شکار گژھُن کینٛہہ۔ مسلمان گژھِ درمیٲنی وتھ اختیار کرُن، یتھ منٛز أمِس خٲر تہٕ رٕژر چھُ، کیازِ یتھ اُمتس تہِ آو وننہٕ اُمتِ وسط، یتھ اُمتس آو وننہٕ عدل کرن واجِنۍ اُمت، اُمتِ وسط۔ لہذا کانٛہہ تہِ صحابی، اسہِ گژھِ نہٕ تِمن متعلق کانٛہہ بغض، کانٛہہ کینہٕ، کانٛہہ نفرت دِلس اندر آسُن کینٛہہ۔ گۄڈٕنیُک صحابی اوس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھُ گۄڈٕنیُک مسلمان مردو اندر یِمو اسلام چھُ قبول کوٚرمُت، تہٕ گۄڈٕنیُک صحابی تہٕ انبیاہو پتہٕ ساروی کھۄتہٕ افضل تریٖن دُنیاہس منٛز انسان پیغمبرو پتہٕ، سُہ چھُ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ اور لاسٹُک صحابی یُس ییٚمہِ دُنیا درٛامُت چھُ، لاسٹُک صحابی، تٔمِس اوس ناو ابو طفیل عامر بن واصلہ رضی اللہ تعالیٰ عنہ۔ ٲخری صحابی، 110 ہجری اندر چھُ یہِ صحابی درٛامُت ییٚمہِ دُنیا۔ وۄنۍ گوٚو ابو بکر سے لے کر ابو طفیل عامر بن واصلہ رضی اللہ تعالیٰ عنہس تام یِمو تہِ ایمان کِس حالتس اندر نبی صلی اللہ علیہ وسلمس سۭتۍ چھُ ملاقات کوٚرمُت، ایمانس پٮ۪ٹھٕے گوٚو اختتام تِہُنٛد، یِم سٲری چھِ رضی اللہ عنہم ورضوا عنہ۔ یِم سٲری چھِ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ یِم سٲری چھِ أُولَٰئِكَ الَّذِينَ امْتَحَنَ اللَّهُ قُلُوبَهُمْ لِلتَّقْوَىٰ۔ یِم سٲری چھِ تِم یِمن رۄبن فرمو لَهُم مَغْفِرَةٌ وَأَجْرٌ عَظِيمٌ۔ یِہنٛدِ خٲطرٕ چھُ مغفرت، بیٚیہِ چھُ اجر عظیم۔ یِم سٲری چھِ تِم، والسابقون الأولون من المهاجرين والأنصار۔ اللہ تعالیٰ فرماوان، والسابقون الأولون، یِمو سبقت کٔر گۄڈٕنِکیو مسلمانو اندر، یِمو اسلام قبول کوٚر، من المهاجرين، مہاجرو اندر، یعنی یِمو ہجرت کٔر مکہ پٮ۪ٹھ مدینہ، گۄڈٕنِکۍ مسلمان، تتھ منٛز چھُ ابو بکر، تتھ منٛز چھُ عمر، تتھ منٛز چھُ عثمان، تتھ منٛز چھُ علی رضی اللہ تعالیٰ عنہ۔ اور بیٚیہِ والانصار، انصار، یِمو مدینس منٛز مدد کوٚر تِمن مہاجرن۔ اللہ تعالیٰ فرماوان، والذین اتبعوہم بإحسان، بیٚیہِ یِمو امہِ پتن یِہنٛز پیروی کٔر۔ سابقون الاولون من المہاجرین والانصار، یِمو احسن طریقہٕ یِہنٛز پیروی کٔر، رضی اللہ عنہم ورضوا عنہ، تِمن سارنٕے چھُ اللہ تعالیٰ رٲضۍ اور تِم سٲری چھِ اللہ تعالیٰ ہس رٲضۍ۔ گوٚو اتٮ۪س ما چھُ مستثنا امیر معاویہ؟ اتٮ۪س ما چھُ مستثنا عمرو ابن العاص؟ اتٮ۪س ما چھُ مستثنا عثمان غنی رضی اللہ تعالیٰ عنہ؟ اللہ تعالیٰ فرماوان تمام تِم صحابہ یِمو اسلام گۄڈٕنِکِس وقتس اندر قبول کوٚر، چاہے تِم انصار ٲسۍ، چاہے تِم مہاجر ٲسۍ، بیٚیہِ تِم یِم پتہٕ تِہنٛدِس طریٖقس پتہٕ پتہٕ پٔکۍ، تِمن سارنٕے چھُ اللہ تعالیٰ رٲضۍ اور تِم گٔے سٲری اللہ تعالیٰ ہس رٲضۍ۔ اللہ تعالیٰ فرماوان امہِ پتن، "أعد لهم جنات"، یِمن سارنٕے خٲطرٕ چھُ اللہ تعالیٰ ہن باغات، جنات تیار تھٲومٕتۍ، "تجری تحتها الانہار"، یتھ تٔلۍ کِنۍ نہرٕ آسن پکان، "خالدین فیہا ابدا"، یِم روزن تتھ منٛز ہمیشہِ۔ اتٮ۪تھ چھُنہٕ وۄنۍ کانٛہہ صحابی الگ کوٚڑمُت اللہ تعالیٰ ہن، "خالدین فیہا ابدا"۔ اللہ تعالیٰ فرماوان، یِم آسن ہمیشہِ اتھ جنتس اندر۔ "ذالک الفوز العظیم"، یِہوٚے چھِ بٔڑ بارٕ کامیٲبی۔ میانیو مسلمان جوانو، زیادٕ پہم توجہ تھٲیِو تُہۍ۔ تۄہہِ آسہِ پوٚرمُت۔ یہِ چھُنہٕ، یُس یہِ شخص چھُ گٮ۪وَن وول، ییٚمۍ راتھ گُستٲخی کٔر حضرت امیر معاویہس متعلق، یہِ چھُنہٕ یِہوٚے ہوت کینٛہہ۔ لایبریرین اندر چھِ خبر کۭژاہ کِتاب موجود۔ چھُ بڑیو بڑیو مفسرو، بڑیو بڑیو سکالرو، بڑیو بڑیو تِمن نزدیٖک علماہو امیر معاویہس متعلق نُکتہٕ چیٖنی کٔرمٕژ۔ میانیو مسلمان بھائیو، جوانو، یُس یہِ آز جوانن منٛز یہِ فکر چھِ، یہِ چھِ سٲرٕے دیٖن سُنین اندر۔ سُہ گوٚو مرزا علی مرزا سٕنٛز کارستٲنی اور علی مرزا سُنٛد دین۔ تٔمی ترٛوو سُنین اندر یہِ فیلڈ بنووُن اور صحابن ہٕنٛز نفرت کٔرٕن۔ تِتھ پٲٹھۍ جوانن، جوان گوٚو وٕنکیٚس لعنتی نعوذ باللہ وننہٕ خٲطرٕ تیار امیر معاویہ رضی اللہ تعالیٰ عنہس۔ مگر سورُے چھُ یہِ دین أمۍ سٕے مرزا علی، ییٚمۍ ہموار فیلڈ کوٚر۔ جوان چھُ دپان، ہے، سُے ونان برابر تی، یہِ تُہۍ ونان۔ نہ، قطعی طور سُہ چھُ زہر پھٔہلاوان، کھنڈ ؤلِتھ چھُ سُہ أکِس انسانس زہر دِوان۔ مگر سۄ گژھِ پتہ آسٕنۍ أکِس جوانس، اما مےٚ کیٛاہ چھُ بوزُن تہٕ کٔمۍ سُنٛد چھُم بوزُن۔ ییٚمۍ سُنٛدُے فیس بُکس پٮ۪ٹھ یِوان، یہِ چھُ تٔمۍ سُنٛد بوزان، پتہٕ چھَس نہٕ پَیی آسان مےٚ کیٛاہ چھُ کرُن۔ حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو، "ان اللہ نظر فی قلوب العباد"، اللہ تعالیٰ ہن ترٛٲو نظر پننٮ۪ن بندن پٮ۪ٹھ، یِہنٛدٮ۪ن دِلن پٮ۪ٹھ، اور فرماوان، "فوجد قلب محمد صلی اللہ علیہ وسلم"، لوٚبُن دِلہِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، "خیر القلوب العباد"، تمام بندو منٛز لوٚب اللہ تعالیٰ ہن نبی کریم صلی اللہ علیہ وسلم سُنٛد دِلہِ مبارک بہتر۔ وارٕ بوٗزِو، اللہ تعالیٰ ہن ترٛوو پننٮ۪ن بندن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ نظر۔ ساروی کھۄتہٕ رُت قلبِ مبارک لوٚب اللہ تعالیٰ ہن محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد دِلہِ مبارک۔ ساروی کھۄتہٕ پاک باز دِل، ساروی کھۄتہٕ متقی دِل، ساروی کھۄتہٕ پرہیزگار دِل، دِلہِ مبارک محمد رسول اللہ۔ یتھ دِلہِ مبارکس متعلق آو وننہٕ، "فلعلک باخع نفسک علی آثارہم ان لم یکن بہذا الحدیث اسفا"۔ ہتہٕ حض دِلہِ مبارکس منٛز ہیوٚتمُت تیوٗت غم۔ یہِ غم حض ژیوٗن اللہ تعالیٰ ہن۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو حض پنُن پان ہلاک اتھ چیٖزس پٮ۪ٹھ، تُہۍ چھِو یِمن دعوت دِوان، یِم چھِنہٕ تُہنٛز کتھ مانان کینٛہہ۔ تیوٗت ہیوٚتوٕ اتھ دِلہِ مبارکس پٮ۪ٹھ بار، باسان چھُ تُہۍ ما کٔرِو پنُن پان ہلاک۔ نے اگر أسۍ وٕچھو، ہارٹ اٹیکس چھِ آسان وجہ، یا آسہِ پریشٲنی، یا آسہِ خوشی، غم، اور کینٛہہ وجوہات چھِ بنان ہارٹ اٹیکس۔ تتھ منٛز چھُ اکھ اہم، سُہ گوٚو کہِ ییٚمِس زیادٕ غم آسہِ، پریشٲنی آسہِ۔ اور نبی صلی اللہ علیہ وسلمس تہِ آو وننہٕ، ہتہٕ حض، یوٗت مےٚ ہیٚیِو تُہۍ، باسان چھُ کہِ تُہۍ چھِو یژھان پنُن ذاتِ مبارک ہلاکتس اندر ترٛاوٕنۍ۔ کتھ چیٖزس پٮ۪ٹھ؟ تُہۍ چھِو یِمن دعوتِ دیٖن دِوان، دعوتِ توحیٖد دِوان، یِم چھِو تُہۍ اِنکار کران۔ مہ حظ ہیٚیِو تُہۍ یوٗتاہ غم، تُہٕنٛز کٲم حظ چھِ وَنٕنۍ، یِم مانن یا نہ مانن، فذکر انما انت مذکر لست علیہم بمصیطر۔ تُہۍ نہ حظ چھِو یِمن پٮ۪ٹھ داروگا کینٛہہ، تۄہہِ نہ حظ گژھِ پکڑ کینٛہہ یِمو کیٛازِ اوٚن نہٕ ایمان۔ تُہٕنٛز کٲم چھِ وما علینا الا البلاغ، صرف دعوت واتناوٕنۍ، مانہِ کانٛہہ یا نہ مانہِ کانٛہہ، آپ کا کام صرف تبلیغ کرنا ہے، دعوت پہنچانی ہے، لوگوں تک وہ پیغام پہنچانا ہے جس کی ذمہ داری اللہ تعالیٰ نے آپ کو سونپ دی۔ اور تی کرن نبی کریم صلی اللہ علیہ وسلم بیان، فرماوان، تمام دلو اندر لوٚبُن دِلہِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرماوان، فاصطفاه لنفسه۔ پس چُن اللہ تعالیٰ ہن پننہِ خٲطرٕ دِلہِ مبارک رسول اکرم صلی اللہ علیہ وسلم۔ اور فابتعثه برسالته، پس کوٚرُن مبعوث، پس کوٚرُن نبوت کٔرنس عطا، رسالت کٔرنس عطا، پیغام کوٚرنس عطا۔ ثم نظر، ثم نظر۔ یاد تھٲیزیو میانیو مسلمان بایو، یہِ نہ چھنہٕ لۄکٕٹ کتھ۔ یِم تتھ زمانس منٛز ٲسۍ، تمہِ زمانٕکۍ پتہٕ تِم لوٗکھ یِمو لبیک تتھ دعوتس کوٚر، یۄس دعوت ہٮ۪تھ آیہِ رسول اکرم، تِمو نہ کوٚر پانہٕ کینٛہہ، بلکہِ تِم ہا ٲسۍ تمہِ زمانہٕ کہِ خٲطرٕ چُنمٕتۍ حضرت رب العالمینن۔ اور یہِ نہ چھنہٕ کٲنٛسہِ پنٕنۍ تگن گٔری کینٛہہ، بلکہِ نبی صلی اللہ علیہ وسلم فرمو، خیر الناس قرنی ثم الذین یلونہم ثم الذین یلونہم۔ بہتر زمان چھُ میون زمان، تمہِ پتہٕ یِنہٕ وول زمان، تمہِ پتہٕ یِنہٕ وول زمان۔ ترٛٮ۪ن زمانن چھِ گارنٹی دِژمٕژ بہتر زمانٕچ رسول اکرم، ییٚمہِ زمانٕکۍ گارنٹر آسن محمد رسول اللہ، تمہِ زمانٕکۍ لُکھ کِتھۍ آسن، مگر تِمٕے ہوت یِمو اسلام قبول کوٚر، یِمو برابر سُہ پیغام واتنو، ییٚمہِ پیغامٕچ رہبری تہٕ رہنمٲیی کٔرمٕژ ٲس محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، ثم نظر فی قلوب العباد بعد قلب محمد، پتہٕ ترٛٲو اللہ تعالیٰ ہن نظر نبی صلی اللہ علیہ وسلم سٕنٛدِ دِلہِ مبارکہٕ پتہٕ باقٕے دِلن پٮ۪ٹھ، باقٕے دِلن پٮ۪ٹھ۔ أسۍ چھِ دپان، اگر أسۍ آسہو تتھ زمانس منٛز، أسۍ چھِنہٕ تتھ زمانس لایق ٲسمٕتۍ۔ نہ، ییٚلہِ أسۍ یتھ زمانس منٛز وٕچھو، پتہٕ وٕچھو پنٕنۍ دِل۔ مےٚ ووٚن گُزشتہٕ جمعہن، سانٮ۪ن دِلن منٛز کوٗتاہ حسد، کوٗتاہ بغض، کۭژاہ نفرت، کۭژاہ عداوت۔ کیٛاہ أسۍ شوٗبہاوا تتھ زمانس اندر؟ نہ۔ ییٚلہِ أسۍ پانس کُن نظر ترٛاوان، پننٮ۪ن اعمالن کُن نظر ترٛاوان، کیٛاہ شوٗبہاوا أسۍ تتھ زمانس اندر؟ گوٚو رۄبس ٲس یہِ پتہٕے، نا تُہۍ نا لٔگِو تتھ زمانس منٛز۔ نہ۔ تتھ زمانس منٛز شوٗبہِ ہا ییٚمہِ سُنٛد دِل چُن اللہ تعالیٰ ہن نبی صلی اللہ علیہ وسلم سٕنٛدِ دِلہِ مبارکہٕ پتہٕ، سُہ اوس امیر معاویہ سُنٛد دِل۔ تتھ زمانس اندر اللہ تعالیٰ ہن یُس بہتر زون، سُہ اوس ابو بکر صدیق، سُہ اوس فاروق اعظم، سُہ اوس عثمان غنی، سُہ اوس علی المرتضیٰ، سُہ اوس عمرو ابن العاص، سُہ اوس عبداللہ ابن عباس، سُہ اوس عبداللہ ابن عمر، سُہ اوس عبداللہ ابن مسعود، سُہ اوس عبید اللہ بن جراح، تہٕ تِم ٲسۍ باقٕے عشرہ مبشرہ تہٕ باقٕے صحابہ، یِم تمہِ زمانہٕ خٲطرٕ اللہ تعالیٰ ہن چُنۍ اور تِمن سارنٕے فرمووُن رضی اللہ عنہ ورضوا عنہ۔ بہٕ ہا گوسو تۄہہِ رٲضۍ، تُہۍ ہا گٔیوٕ مےٚ رٲضۍ۔ تِمن صحابن، یِمن اللہ تعالیٰ ہن فرمو، محمد رسول اللہ والذین معه اشداء علی الکفار رحماء بینہم۔ محمد عربی صلی اللہ علیہ وسلم، بیٚیہِ والذین معه، بیٚیہِ یِم تِمن سۭتۍ، بیٚیہِ یِم تِمن سۭتۍ، تِمن سۭتۍ کٕم ٲسۍ؟ یِہوٚے معاویہ۔ تِمن سۭتۍ کٕم ٲسۍ؟ یِہوٚے ابو بکر۔ ییٚتہِ یوٗتاہ وننہٕ چھُ یِوان، یِم زن یوٗت ونان چھِ، ہے، أسۍ ہسا چھِ اتحادٕکۍ قٲیِل، یِمے چھِ قنوتِ نازلس اندر پنٕنۍ اتھٕ تھوٚد تُلان، امہِ پتہٕ چھِ دعا کران، بد دعا قنوتِ نازلس اندر، نعوذ باللہ، لعنت ٲسِن ابو بکر، نعوذ باللہ، لعنت ٲسِن عمر فاروقس، پٔتۍ کِنۍ چھِ مقتدی آمین کران۔ ان کی کتابوں میں یہ موجود ہے۔ لہذا ییٚتہِ یی وننہٕ، حضرت عائشہ رضی اللہ تعالیٰ عنہا، ییٚمِس اللہ تعالیٰ ہن آسمان گارنٹی دِژ، تِمن متعلق بُرٕ بلہٕ یی وننہٕ، قطعی طور ہیٚکہِ نہٕ مُسلمان سُہ برداشت کٔرِتھ، قطعی طور ہیٚکہِ نہٕ۔ اور بیٚیہِ یہِ کۭژاہ گُستٲخی چھِ، رسول رحمت صلی اللہ علیہ وسلم ٲسۍ فرض روزٕ تھاونہٕ برونٛٹھ، فرض روزٕ گژھنہٕ برونٛٹھ، رمضان برونٛٹھ ٲسۍ 10 محرم فرض زٲنِتھ روزٕ تھاوان رسول اکرم۔ ییٚلہِ ہجرت کٔرٕکھ، ییٚلہِ ہجرت کٔرٕکھ، جوانو، یہِ نہٕ تُہۍ دٔپِو، کیٛازِ أسۍ چھِ اَمہِ کہِ قٲیِل، أسۍ چھِ دَپان، ہے، یہِ کُس تھایہِ دۄہ؟ آز چھِ 18 گھنٹہٕ روزٕ تھاوُن، آز کُس تھایہِ روزٕ؟ اَسہِ اوس ثٲبت دیُن کٔرِتھ۔ أسۍ چھِ محبت کران صحابہ کرامن سۭتۍ۔ اَسہِ اوس ثٲبت دیُن کٔرِتھ، أسۍ چھِ محبت کران محمد رسول اللہ۔ تِہُنٛد فرمان مقدس چھُ، تِمو چھُنہٕ زانٛہہ تہِ یہِ تقریباً یہِ روزٕ ترٛوومُت۔ ہجرت کٔرٕکھ مکہ پٮ۪ٹھ مدینہ، 10 ؤرین لگاتار تھووُکھ 10 محرم روزٕ، لگاتار۔ اور ٲخری ؤری ووٚنُکھ، ییٚلہِ تِمو یہوٗدۍ تہِ وٕچھ روزٕ تھاوان، فرمووُکھ، یِم کیٛاہ کران؟ فرمووُکھ، اللہ تعالیٰ ہن چھُ موسیٰ علیہ الصلوۃ والسلامس نجات دیُتمُت 10 محرم، یعنی آزٲدی چھِ تِمن میلیمٕژ۔ فرمووُن، سُہ چھُ میون پیغمبر بوے، لہذا اَسہِ چھُ یِہنٛدِ کھۄتہٕ زیادٕ حق، أسۍ کرو اَمیُک شُکرانہٕ ادا، مگر أسۍ کرو یہوٗدٮ۪ن ہٕنٛز مخالفت۔ اگر آیندٕ ؤری یتھ دُنیاہس منٛز محمد عربی صلی اللہ علیہ وسلم ٲسۍ، تیٚلہِ تھایہِ 9 تہٕ 10 محرم روزٕ محمد رسول اللہ، مگر نَیہِ ؤری ٲسۍ نہٕ زِندٕ رسول اکرم، مگر 10 محرم چھُ تِمو ہمیشہِ روزٕ تھوٚومُت۔ مےٚ ووٚن تۄہہِ پٔتمہِ جمعہ تہِ، أسۍ چھِ ترٛیشہِ بٲگراوان تَمہِ دۄہ۔ اصل کیٛاہ اوس؟ سُنت اوس، اَسہِ اوس روزٕ تھاوُن۔ اور أکۍ یِہِنٛدۍ شخصن چھُ ووٚنمُت، 10 محرم روزٕ تھاوُن چھُ بدعت۔ بخاری مسلمُک حدیث مبارک چھُ، روزٕ تھاوُن چھُ سُنت۔ یہِ چھُ وَنان، روزٕ تھاوُن چھُ بدعت۔ دَپان، یہِ ہسا اوس بنو امیہُک سُہ من گھڑت، بنو امیہُک سُہ شُکران، یِم زن یِمو ہڑپ کٔر، نعوذ باللہ، حکومت، خلافت، اور امہِ پتن تمہِ کِس شُکرانس پٮ۪ٹھ ٲسۍ یِم 10 محرم روزٕ تھاوان۔ مگر رسول اکرم صلی اللہ علیہ وسلم چھِ 11 ہجری اندر ییٚمہِ دُنیا درٛٲمٕتۍ۔ حضرت حسین چھُ 61 ہجری اندر شہید گوٚمُت۔ اتہِ پٮ۪ٹھ 61 ہجری تام یِمو سلفو، یِمو صحابو، یِمو لوٗکو روزٕ تھوو، سُہ اوسا بدعت؟ نعوذ باللہ۔ اس لیے عمل کرنٕچ چھِ ضروٗرت، أسۍ گژھو عملہِ سۭتۍ ثٲبت دِنۍ کٔرِتھ، نہ أسۍ چھِنہٕ اتھ سۭتۍ کینٛہہ، بلکہِ عملہِ سۭتۍ ثٲبت أسۍ چھِ تتھ سۭتۍ، یہِ نبی صلی اللہ علیہ وسلمو فرمو، أسۍ چھِ تتھ سۭتۍ، یہِ صحابہ کرام رضوان اللہ تعالیٰ علیہمن ہُنٛد اصل پیغام چھُ، أسۍ چھِ تتھ پیغامس سۭتۍ۔ فتنہٕ فسادس سۭتۍ چھِنہٕ أسۍ کینٛہہ، لڑایہِ جھگڑس سۭتۍ چھِنہٕ أسۍ کینٛہہ۔ رسول رحمت صلی اللہ علیہ وسلم فرمو، فوجد قلوب اصحاب خیر القلوب الایمان فجعلہ وزراء نبیہ۔ پتہٕ یِم دِلہِ مبارک اللہ تعالیٰ ہن بہتر لٔبۍ، تِم لٔبِن صحابہ کرامن ہٕنٛدۍ دِل، تِمٕے بنٲیِن وزیٖر نبی کریم صلی اللہ علیہ وسلم، تِمٕے بنٲیِن سٲتھی رسول رحمت۔ تِم سٲتھی حض واللہ، یِم ونان ٲسۍ، فداک ابی و امی یا رسول اللہ، لوٚگوٕ حض سون مول موج بلاے، اے نبی اللہ۔ تِم صحابہ، سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ، راتھ کیُتھ ٲسۍ نبی کریم صلی اللہ علیہ وسلم لرِ پھِرِنۍ دِوان، آرام اوس نہٕ یِوان کینٛہہ، آرام اوس نہٕ یِوان کینٛہہ۔ فرماونہٕ آو، ہتہٕ حض تُہۍ کیٛازِ آز امہِ طریٖق، آرام چھُنہٕ یِوان کینٛہہ؟ فرمووُکھ، خطرٕ چھُ باسان دُشمن گژھِ نہٕ راتھ کیُتھ حملہٕ کرٕنۍ۔ یہِ حض چھُ نبی کریم صلی اللہ علیہ وسلم۔ اور نبی کریم صلی اللہ علیہ وسلم چھِ اورٕ یورٕ دپان کہِ کانٛہہ گوٚژھ نہٕ حملہٕ کرُن۔ اور سۭتۍ فرمووُکھ پننہِ گرٕ واجٮ۪ن، کاش صحابو اندر پہرٕ دی ہا کانٛہہ دروازس پٮ۪ٹھ، بہٕ ترٛاوٕ ہا آرام، سکوٗن سان ترٛایہِ ہا آرام رسول رحمت۔ یی چھُ ونان، نیٚبٕرۍ کِنۍ گٔے سامانٕچ آواز، ٹھسراے گٔے تلوارن ہٕنٛز، زنجیرن ہٕنٛز، بلڈ پروفٕچ، زِرہٕچ، اور زیادَے خوف گوٚو۔ فرمووُکھ، "من انت؟" کٕم چھِو دروازس پٮ۪ٹھ؟ دروازٕ تہِ کیٛاہ آسہِ؟ سٲنۍ شِشتٕروٗ دروازٕ ما؟ سٲنۍ یِم ڈوٚنۍ لٔکرِ ہٕنٛدۍ دروازٕ ما؟ سُہ کیٛاہ دروازٕ اوس؟ پرٛانہِ زمانُک سُہ کھٔزٕر ڈلن ہُنٛد یا کھٔزرن ہُنٛد سُہ بنوومُت ہلکہٕ دروازٕ، یتھ ہٲنکل ٲس آسان، ییٚلہِ پتھر ٲسۍ ترٛاوان پرٛٲنۍ زنٮ۪ن، سُہ کِتھ پٲٹھۍ ٲس سۄ ہٲنکل پتھر پٮ۪وان تہٕ ٹھسراے کۭژاہ ٲس گژھان۔ یِہے ہٲنکل ٲس نبی صلی اللہ علیہ وسلم سٕنٛدِس تتھ دروازس۔ اور فرماوان، "من انت؟" کٕم حض چھِو؟ جواب آو، "انا سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ۔" بہٕ حض چھُس سعد ابن ابی وقاص، یا رسول اللہ۔ دوٚپُن، "کیٛازِ چھِو آمٕتۍ؟" دوٚپُن، "مےٚ حض ترٛایو آرام، لرِ پھِرِنۍ اوسُس راتس دِوان، مےٚ نہ حض آیہِ نِندرٕے۔ خیال اوسُم گژھان، خبر کانٛہہ ما کرِ حملہٕ راتھ کیُتھ محمد رسول اللہ۔" ییٚتہِ کیٛاہ سونٛچان؟ کانٛہہ گوٚژھ صحابو اندر یُن، ہُتہِ کیٛاہ صحابیس؟ مےٚ نہ حض آو آرام کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض زون مُنٲسِب بہٕ کرٕ آرام ترک، بہٕ حض دِمہٕ تُہنٛدِس دروازس پٮ۪ٹھ ڈیوٹی، تُہۍ ترٛٲیِو اصٕل پٲٹھۍ آرام یا رسول اللہ۔ أمۍ سٕے صحابیس ٲسۍ فرماوان حضرت رسول اکرم، "فداک ابی و امی یا سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ۔" لوٚگیا میون مول موج بلاے اے سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ۔ یِمٕے دِل، یِمٕے وُزرا، یِمٕے سٲتھی چُنۍ اللہ تعالیٰ ہن نبی کریم صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ اور یِہوٚے صحابی، یِہوٚے صحابی، ییٚمہِ ساتن جنگِ اُحدس اندر تیٖر اوس یِوان لگاونہٕ، یہِ اوس وۄٹہٕ تُلان، یہِ اوس پننِس سیٖنس پٮ۪ٹھ رٹان۔ یہِ اوس دپان، ہتہٕ حض، أسۍ نہ حض ونوے موسیٰ سٕنٛدۍ پٲٹھۍ، یِتھ پٲٹھۍ موسیٰ ہس ووٚن پننیو پیروکارو، پننیو اُمتیو، گژھ ژٕ تہٕ چون خۄداے گٔژھِو لٔڑِو، أسۍ چھِ ییٚتھی پرٛاران۔ اَسہِ حض اگر تُہۍ دٔپِو سمندرس اندر چھِ وۄٹھ دِنۍ، أسۍ حض دِمو وۄٹھ۔ اگر تُہۍ دٔپِو لڑُن چھُ کُنہِ تہِ معاملس اندر، أسۍ نہ حض بیٚہمو پتھ یا رسول اللہ، اَسہِ حض چھُ تۄہہِ پٮ۪ٹھ ایمان اوٚنمُت۔ مےٚ حض چھِ موج ناراض گٔمٕژ، سۄ حض بیٖٹھ تاپس۔ سُہ حض بیٖٹھ تاپس، دوٚپُن، "اے سعد، تیٖتِس کالس کھٮ۪مہٕ نہٕ، تیٖتِس کالس چمہٕ نہٕ، یوٚتتھ تام نہٕ ژٕ امہِ اسلام نِش واپس یِکھ، یوٚتتھ تام نہٕ ژٕ یہِ دعوت ترٛایکھ۔" مس ترٛووُن یلہٕ، نٔنِس تتھ ریگِستانس پٮ۪ٹھ بیٖٹھ، اور امہِ پتہٕ ٲس تاپس بِہِتھ 50 ڈگری، 55 ڈگری تاپس منٛز۔ مگر وجہ کیٛاہ اوس؟ دپان ٲس سعد ابن وقاصس، "ژٕ گوکھ بے دیٖن، امہِ دیٖنہٕ نِش یہِ واپس، محمد عربی صلی اللہ علیہ وسلم سٕنٛز یہِ ذات ترٛاو، یہِ دیٖن ترٛاو، تیٚلہِ کھٮ۪مے بہٕ، تیٚلہِ چمے بہٕ، تیٚلہِ کرے بہٕ یہِ ہڑتال ختم، یوٚتتھ تام نہٕ ژٕ واپس یِکھ۔" سعد ابن ابی وقاصن اوس تیُتھ ایمان اوٚنمُت، تیُتھ وزیٖر بنیومُت، تیُتھ سٲتھی بنیومُت۔ أمۍ فرمووُس واپس جواب، اے امی جان، اگر اللہ تعالیٰ 10 لٹہِ دی موت، 10 لٹہِ دی زندگی، پتہٕ دپکھ سعد ابن ابی وقاص یی واپس، اتھ وننس پٮ۪ٹھ یہِ ژٕ ونان چھکھ، سعد ابن ابی وقاص چھُنہٕ اب واپس آنے والا نہیں ہے، مےٚ چھُ وۄنۍ سُہ اسلام قبول کوٚرمُت یتھ پٮ۪ٹھ بہٕ رٲضۍ، یُس میانہِ خٲطرٕ چُن اللہ تعالیٰ ہن، بہٕ ہٮ۪کہٕ نہٕ واپس یِتھ۔ اور ییٚلہِ ماجہِ ہُنٛد یہِ طریٖقہٕ وُچھ، یِم گٔے نبی کریم صلی اللہ علیہ وسلمس نِش اور اتھ بُنیادس پٮ۪ٹھ تہِ ووٚنُکھ، لوٚگ یہِ میون مول موج بلاے۔ ہۄتھ جنگس اندر تہِ ییٚلہِ تیٖر وُچھُکھ چلاوان، دوٚپہس، اے سعد، لوٚگ یہِ میون مول موج بلاے، رٹھ تیٖر تہٕ چلاو۔ اور امہِ انداز کوٚرُکھ دفاع محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم وزراء یقاتلون علی دینہ، یِمو لوٚڑ اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ، ذاتہٕ خٲطرٕ نہٕ کینٛہہ، حکوٗمت قٲیِم کرنہٕ خٲطرٕ نہٕ کینٛہہ، بیٚیہِ کانٛہہ چیٖز قٲیِم کرنہٕ خٲطرٕ نہٕ کینٛہہ، پننہِ جرأت مندی ہاونہٕ خٲطرٕ نہٕ کینٛہہ، پنُن دبدبہٕ تھاونہٕ موٗجوٗب نہٕ کینٛہہ، بلکہِ اللہ تعالیٰ سٕنٛدِ دیٖن غٲلب کرنہٕ خٲطرٕ، یقاتلون علی دینہ، یِم لڑان ٲسۍ اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ۔ لہذا یِموٕے صحابو اندر، صحابی کاتبین وحی حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ، ییٚلہِ فتح مکہ گوٚو، أمۍ کوٚر اسلام قبول اور أمۍ لٔبۍ تِم دعا کینٛہہ، یِم دعا محمد عربی صلی اللہ علیہ وسلم أمِس امیر معاویہس متعلق کٔرۍ۔ میانیو مسلمانو، وارٕ بوٗزِو۔ امیر معاویہ رضی اللہ تعالیٰ عنہ سۭتۍ چھِ حسین رضی اللہ تعالیٰ عنہ بیعت کٔرمٕژ اور پنُن امیر تسلیم کوٚرمُت، پنُن خلیفہ تسلیم کوٚرمُت، حضرت حسین رضی اللہ تعالیٰ عنہ۔ اور امیر معاویہ چھُ عمر فاروقن شامُک گورنر بنومُت۔ امیر معاویہ سُنٛد دور تابناک دور، کانٛہہ قتل و غارت، 22 لچھ کلومیٹر مربع میل چھُ فتح کوٚرمُت امیر معاویہن پننِس دورِ خلافتس اندر۔ لہذا یِمن متعلق چھُ دعا کوٚرمُت حضرت رسول اکرم صلی اللہ علیہ وسلم۔ أمِس کاوس دیٖزیو تُہۍ جواب، أمِس کاوس دیٖزیو تُہۍ جواب، ییٚمۍ کاون راتھ ووٚن امیر معاویہس متعلق نعوذ باللہ سُہ اوس لعنتی۔ یہِ نہ حض چھُنہٕ أزِچ کتھ۔ ییٚلہِ مےٚ پرُس خطبہٕ دیُت امیر معاویہ، عثمان غنی، بۄنہٕ کنہِ اوس تتھ تہِ کمنٹ لیکھِتھ، ابو سفیان، امیر معاویہ تہٕ یِہنٛدِس خاندانس سٲرسٕے، نعوذ باللہ، أسۍ کیٛاہ تِم لفظ ونو؟ أسۍ ہٮ۪کو نہٕ تِم ؤنِتھ۔ کُنہِ ساتہٕ ہیٚکن اتھ تہِ کٹ کٔرِتھ، سُہ لفظ ونن، میون مقصد آسہِ بدل اور سُہ آسہِ تِمو پیش کوٚرمُت بدل۔ کیٛازِ وٕنکیٚس چھِ واریاہ پریشٲنی۔ اس لیے کم کم الفاظ ابو سفیان رضی اللہ تعالیٰ عنہس متعلق، یُس ابو سفیان مول اوس امیر معاویہ، امیر معاویہ سٕنٛز ہمشیر ٲس نکاحس اندر محمد رسول اللہ، سون مام امیر معاویہ، خال المؤمنین، مومنن ہُنٛد مام، مومنن ہُنٛد مام امیر معاویہ رضی اللہ تعالیٰ عنہ۔ بڑا چلا کر گژھِ اکھ مسلمان یہِ پیش کرُن۔ ییٚتہِ حض سوشل میڈیاہس پٮ۪ٹھ یِم یہِ گُستٲخی چھِ کران، ژٕ لاگکھ سوشل میڈیاہس پٮ۪ٹھ صرف ڈرامہ وٕچھِنۍ، نہ کھال ژٕ پوسٹ امیر معاویہ سٕنٛز فضیلت، امیر معاویہ سٕنٛز عظمت، امیر معاویہ سٕنٛز منقبت، امیر معاویہ سُنٛد مقام، یِم تہِ فرمان اسلامن چھِ نبی صلی اللہ علیہ وسلمو تِمن متعلق سلفو چھِ بیان کٔرمٕتۍ، ڈیلی گژھن چٲنۍ پوسٹ آسٕنۍ امیر معاویہ سٕنٛدِس دفاعس اندر انشاءاللہ۔ مارکیٹس اندر کتاب اکھ موجود، ییٚمیُک ناو چھُ خال المؤمنین، مومنن ہُنٛد مام۔ تمہِ کتابہِ ہُنٛد ناوٕے چھُ خال المؤمنین۔ أسۍ گژھو یہِ پرٕنۍ۔ یِم درسگاہ پرناون، یِم پرنٲیِن سۄ کتاب۔ عظمت صحابہ، یِنہٕ دربارِ حیدری گژھن گژھن أکِس انسان سُنٛد ایمانٕے ختم گژھِ، ایمانٕے ختم گژھِ۔ ممبرس پٮ۪ٹھ آو گُر کھالنہٕ، ممبرس پٮ۪ٹھ۔ ییٚتہِ وننہٕ چھُ یِوان تِمو ژٲنۍ مسجد منٛز گُرۍ، مگر راتھ وٕچھوٕ تۄہہِ، ممبرس پٮ۪ٹھ آو اننہٕ گُر، ممبرس نزدیٖک مسجد اندر۔ کیٛاہ اسلام، کیٛاہ دین۔ رسول اللہ صلی اللہ علیہ وسلم فرمو أمِس شخصیتس متعلق، فرمووُکھ، اللہم علمہ الکتاب، اے اللہ، أمِس کٔرزِ کتابہِ ہُنٛد علم عطا، والحساب، بیٚیہِ حسابُک علم عطا، وقہم العذاب، اے اللہ، یہِ تھٲیزن عذاب نِش محفوظ۔ کُس حض؟ کُس حض؟ امیر معاویہ، امیر معاویہ، امیر معاویہ رضی اللہ تعالیٰ عنہ۔ فضائل صحابہ احمد ابن حنبل سُنٛد چھُ یہِ کتاب اور تٔتھۍ اندر چھُ یہِ واقعہ۔ امیر معاویہ رضی اللہ تعالیٰ عنہس متعلق بیاکھ دعا، ترمذیُک حدیث مبارک، کھول میانہِ جوانا، ترمذیُک حدیث مبارک، حدیث نمبر 3842، 3842 حدیث نمبر۔ نبی علیہ الصلوۃ والسلامو دعا کوٚرمُت امیر معاویہس متعلق، اللہم اجعلہ ہادیا مہدیا واہد بہ۔ اے اللہ، ییٚمِس کر ہدایت عطا، یہِ بناوُن ہدایت یافتہٕ۔ اے اللہ، یہِ بناوُن لوٗکن ہٕنٛدِ خٲطرٕ رہبر۔ اے اللہ، یہِ بناوُن لوٗکن ہٕنٛدِ خٲطرٕ سُہ گائیڈ، یہِ بناوُن لوٗکن ہٕنٛدِ خٲطرٕ رہنما۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلم امیر معاویہس خٲطرٕ دعا کوٚرمُت۔ بُزرگ آسن دپان، أمۍ کیٛاہ لوگ ونُن؟ یہِ چھُ یِمن جوانن پتہ بہٕ کیٛاہ چھُس ونان۔ یہِ چھُ یِمن جوانن پتہ بہٕ کیٛاہ چھُس ونان۔ از دوم اوس یہِ کھٔٹتھٕے، کینٛہہ ٲسۍ ونان ڈبے الفاظن اندر امیر معاویہس متعلق۔ وۄنۍ چھُ کھُلے عام۔ وۄنۍ چھُ کھُلے عام، وۄنۍ چھَنہٕ سُہ پرٛژھٕ گٲرا۔ ہاں، اگر کٲنٛسہِ حق ووٚن، أمِس چھُ پرٛژھٕ گٲر۔ اگر کٲنٛسہِ حق ووٚن، أمِس چھُ پرٛژھٕ گٲر۔ مگر ییٚمۍ غلط ووٚن، أمِس چھُنہٕ پرٛژھٕ گٲر۔ یہِ چھُ ییٚمہِ قومُک حال۔ یہِ چھُ ییٚمہِ قومُک حال۔ یُس رٕژ کتھ وَنہِ، تٔمِس چھِ ہتہٕ کڑِ۔ یُس غلط وَنہِ، سُہ چھُ یَلہٕ، تٔمِس چھُ سپورٹ۔ اور اس لیے کہ نبی کریم صلی اللہ علیہ وسلم ہس فرمو ابو سفیان، امیر معاویہ سٕنٛدۍ مٲلۍ، امیر معاویہ سٕنٛدۍ مٲلۍ، یِمو فتح مکہٕکۍ دۄہ اسلام چھُ قبول کوٚرمُت۔ اور أمِس دیُت اعزاز اللہ تعالیٰ ہن سُہ، نبی صلی اللہ علیہ وسلمو سُہ فتح مکہٕکۍ دۄہ تہِ۔ یہِ چھُ توٚتَتھ تام ہمیشہِ روٗدمُت سردار کفارن، مگر ییٚلہِ اسلام قبول کوٚرُن، دوٚپُن کہِ یُس شخص ابو سفیان سٕنٛدِس گرس منٛز دٲخل گژھِ، تٔمِس تہِ امن، تٔمِس تہِ معٲفی۔ فتح مکہٕکۍ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان یِہوٚے نبی کریم صلی اللہ علیہ وسلمس، یا نبی اللہ، ثلاث آتہن۔ دوٚپنس، بہٕ حض کرٕ ہا ترٛےٚ چیٖز عرض تُہنٛدِس خدمتس اندر، مےٚ کٔرِوا تِم تُہۍ عطا؟ نبی صلی اللہ علیہ وسلمو فرمووُس، قال نعم۔ اے ابو سفیان، وَن ژٕ، ترٛٮ۪نوَے چیٖز وَنَے، ترٛٮ۪نوَے چیٖز دِمَے، کیٛاہ چھُے ژےٚ ضروٗرت؟ دوٚپُن، قال عندي أحسن العرب وأجمله أم حبيبة بنت أبي سفيان۔ دوٚپنَس، عربس اندر ساروی کھۄتہٕ خوٗبصوٗرت کوٗر حض چھم، حسین و جمیل کوٗر حض چھم، یژھان چھُس پننہِ کورِ کرٕ ہا تۄہہِ سۭتۍ نکاح، تُہۍ کٔرِو حض یہِ قبوٗل؟ فرموہس، قال نعم۔ دوٚپُن، اہن حض اے ابو سفیان، چلو بہٕ کرٕ قبوٗل یہِ تُہُنٛد پیغام۔ نبی کریم صلی اللہ علیہ وسلم آو کوٚر اُمہِ حبیبہ سۭتۍ نکاح ابو سفیان سٕنٛدِس وننس پٮ۪ٹھ۔ دوٚیِم سوال کوٚر، دوٚپُن، قال ومعاوية تجعله كاتبا بين يديك۔ دوٚپنس، میون نیٚچوٗ حض امیر معاویہ، امیر معاویہ، ژٕ بناوہے نا سُہ کاتبین وحیو اندر؟ قال نعم۔ نبی صلی اللہ علیہ وسلم فرمووُس، نیر سا، سُہ بناون بہٕ کاتبین وحی۔ 50 ٲسۍ یا 55 ٲسۍ یِم وحی لیکھان ٲسۍ۔ 55 ٲسۍ تِم صحابہ یِم تہِ ٲسۍ لیکھان یہِ آسمان نٲزِل اوس گژھان۔ ما ينطق عن الهوى إن هو إلا وحي يوحى۔ یعنی اکھ کتھ تہِ چھنہٕ سۄ پیٚمٕژ یۄس درٛامٕژ چھِ از زبانِ درفشانِ محمد رسول اللہ، یۄس نہٕ لیکھنہٕ چھِ آمٕژ، یۄس نہٕ لیکھنہٕ چھِ آمٕژ۔ اکھ صحابی اوس تمام تہِ لیکھان، یہِ کینٛژھا بیان ٲسۍ کران رسول اکرم، أمِس صحابیس متعلق تہِ لعن طعن یِوان کرنہٕ، ییٚمۍ سُنٛد ناو چھُ عبداللہ ابن عمر ابن العاص رضی اللہ تعالیٰ۔ یہِ اوس پرٛٮ۪تھ کانٛہہ چیٖز لیکھان۔ اَکہِ دۄہ کٔر کٲم، أمِس ووٚن صحابو، دوٚپُس، ہے عبداللہ، کُنہِ ساتہٕ چھُ نبی صلی اللہ علیہ وسلم آسان غصس اندر، شرارتس اندر، ژٕ چھُکھ پرٛٮ۪تھ کانٛہہ چیٖز لیکھان۔ اور بیٚیہِ دۄہ آو عبداللہ ابن عمر ابن العاص، أمۍ تھوٚو پٮ۪ن پتھر، کاغذ پتھر، یہِ چھُنہٕ لیکھان۔ أمِس فرموو رسول اکرم صلی اللہ علیہ وسلم، اکتب یا عبداللہ ابن العمر ابن العاص، لیکھ سا اے عبداللہ، ژٕ کیٛازِ نہٕ لیکھان؟ دوٚپُن، مےٚ حض کوٚر منع پننیو یارو۔ فرموہس، فواللہ الذی، قسم چھُم تٔمۍ سُنٛد، ییٚمۍ سٕنٛدِس اتھس کٮ۪تھ جانِ عزیز چھُ محمد رسول اللہ، یہِ کینٛژھا نیران چھُ از زبانِ درفشانِ محمد رسول اللہ، سُہ چھُ سورُے حق، سُہ چھُ سورُے پوٚز۔ ژٕ لیکھ یہِ کینٛژھا دیٖنس متعلق ژٕ بوزکھ نبی کریم صلی اللہ علیہ وسلم سٕنٛزِ زبانہِ مبارک۔ یہِ اوس پتہٕ سورُے لیکھان۔ یِہوٚے یوت نہٕ کینٛہہ، 55 ٲسۍ تِم۔ تِمن 55 ہُنٛد سردار اوس امیر معاویہ رضی اللہ تعالیٰ عنہ۔ اور فرمونس، میون نیٚچوٗ بنٲیہُن تُہۍ کاتبین وحیو اندر؟ فرمونس، قال نعم۔ چھُ صحیح مسلمُک حدیث مبارک۔ تھاو لیکھِتھ جوانا، دِ جواب، دِ جواب۔ 2501 حدیث نمبر چھُ یہِ مسلم۔ مسلم چھِ سۄ کتاب، قرآن پتہٕ مقدس کتاب بخاری، قرآن پتہٕ مقدس کتاب مسلم۔ مسلم شریفس چھُ درجہ قرآن مجید پتہٕ بخاریس تہٕ تمہِ پتہٕ مسلم شریفس۔ اَمہِ کُے حدیث مبارک 2501۔ کاتبینِ وحی چھُ تسلیٖم کوٚرمُت رسول اکرم، ییٚلہِ ژٕ امیر معاویہس نۄقطہٕ چینی کرکھ، تیٚلہِ کر ژٕ قرآنس تہِ نۄقطہٕ چینی۔ کیازِ؟ واریاہ قرآنٕکۍ اوراق، واریاہ قرآنٕکۍ سورٕ چھِ تِم، یِم امیر معاویہن پننہِ اتھٕ چھِ لیٖکھمٕتۍ۔ تیٚلہِ چھُ تِمن تہِ انکار کرُن۔ تِمن سارنٕے حدیثن چھُ تیٚلہِ انکار کرُن، یِم روایت چھِ کٔرمٕتۍ امیر معاویہ رضی اللہ تعالیٰ عنہ۔ فرماوان ترٛیٚیِم نۄقطہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، تأمرني حتى أقاتل الكفار كما كنت أقاتل المسلمين۔ دوٚپنَس، تُہۍ دِیِوا مےٚ زِچھر کَتھ منٛز؟ تُہۍ بَنٲیِو مےٚ أمیٖر، بہٕ لَڑٕ ہا کُفارَن خلاف۔ ییٚلہِ بہٕ مُسلمانَن خلاف لَڑان اوسُس، واریاہَن معرکَن منٛز اوسُس بہٕ سردار۔ مےٚ بَنٲیتو تِتھَے پٲٹھۍ سردار کُفارَن خلاف۔ ترٛٮ۪نوَے چیٖز کٔرۍ تسلیٖم حضرت رسول اکرم۔ نمبر 1، اُمہِ حبیبہ سۭتۍ نکاح۔ نمبر 2، کاتبینِ وحیو اندر لیوٗکھُکھ حضرت امیر معاویہ سُنٛد ناو۔ نمبر 3، یہِ بنووُکھ زیُٹھ، یہِ بنووُکھ زیُٹھ۔ اور فرماوان ابو زمیل رحمت اللہ علیہ، یہِ چھُ اکھ سلفو منٛز گُزریومُت، دپان کہ ولولا انہ طلب ذلك من النبی صلی اللہ علیہ وسلم، اگر نہٕ ابو سفیانن طلب کریا یِم ترٛےٚ چیٖز، اور فرماوان ما اعطاه ذلك، نبی کریم صلی اللہ علیہ وسلم کرِہن أمِس تیٚلہِ تہِ یِم عطا، تیٚلہِ تہِ کرِہن نبی صلی اللہ علیہ وسلم أمِس یِم ترٛٮ۪نوَے چیٖز عطا۔ یہِ چھُ حدیث مسلم شریفُک 2501۔ یُتُے نہٕ کینٛہہ، امیر معاویہ رضی اللہ تعالیٰ عنہ، مومنن ہُنٛد مام، ابو طالب، ابو عبداللہ، أمِس آو پرٛژھنہٕ۔ یہِ تہِ چھُ سلفو منٛز اکھ گُزریومُت۔ فرماوان، اقول معاویة خال المؤمنین۔ کیٛاہ بہٕ وَنہٕ معاویہ چھُ مومنن ہُنٛد مام؟ بہٕ وَنہٕ معاویہ چھُ مومنن ہُنٛد مام؟ جوان تھاین زیادٕ توجہ۔ وابن عمر خال المؤمنین۔ بیٚیہِ عبداللہ ابن عمر چھُ مومنن ہُنٛد مام۔ قال نعم۔ یہِ سلف چھُس کران بیان، آ، ژٕ وَن، معاویہ چھُ مومنن ہُنٛد مام، عبداللہ ابن عمر چھُ مومنن ہُنٛد مام۔ فرموہس، معاویة اخو ام حبیبہ بنت ابی سفیان۔ دوٚپنس، معاویہ ہسا چھُ بوے ام حبیبہ رضی اللہ تعالیٰ عنہا۔ ام حبیبہ چھِ محمد عربی صلی اللہ علیہ وسلم سٕنٛز زوجہ مطہرہ۔ ییٚلہِ سۄ بنے زوجہ مطہرہ اندر، اور اللہ تعالیٰ ہن فرمو، تمام ازواج مطہرات چھِ مومنن ہٕنٛز ماجہِ۔ ییٚلہِ تِم مومنن ہٕنٛز ماجہِ بنے، تِہنٛدۍ بٲے بنے سٲنۍ مام، اُمتٕکۍ مام۔ تِمن اُمت کٮ۪ن مامن اندر چھُ ابو سفیان سُنٛد نیٚچوٗ امیر معاویہ رضی اللہ تعالیٰ عنہ، اور بیٚیہِ حفصہ رضی اللہ تعالیٰ عنہا تہِ ٲس نکاحس اندر، سۄ تہِ چھِ سانیو ماجو اندر اکھ موج۔ تٔمۍ سُنٛد بوے اوس عبداللہ ابن عمر، عبداللہ ابن عمر تہِ چھُ تمام اُمتُک مام۔ اور اسلامُک شیٚیِم حکمران، گۄڈٕنیُک ابو بکر، دوٚیِم عمر، ترٛیٚیِم عثمان، ژوٗرِم علی، پوٗنٛژِم حسین، شیٚیِم حضرت امیر معاویہ رضی اللہ تعالیٰ عنہ۔ امیر معاویہ فرماوان رسول اکرم صلی اللہ علیہ وسلم، اول هذه الامر نبوت رحمہ، گۄڈٕنیُک یُس دور چھُ نبوتُک، نبی صلی اللہ علیہ وسلم سُنٛد زمان، اسلامُک گۄڈٕنیُک دور، سُہ چھُ نبوی دور، یہِ چھُ رحمتُک دور۔ تتھ کوٚر بیان رسول اکرم، فرمووُکھ رحمتُک دور، ثم یکون خلافہ، تمہِ پتہٕ یی خلافت، سۄ تہِ چھِ رحمتٕچ گھڑی، سُہ تہِ چھُ رحمتُک وقت، ثم یکون ملکا ورحمہ، تمہِ پتہٕ یی بادشاہت، تمہِ پتہٕ یی ملوکیت۔ یِم زن انکار چھِنا کران خلافت و ملوکیتس، وٕچھِو حدیث۔ حدیث چھُ السلسلۃ الصحیحس اندر، شیخ البانین صحیح حدیث مبارک اوٚنمُت، حدیث نمبر 3270، فرماوان، امہِ پتہٕ یی ملوکیت، اور سۄ ملوکیت تہِ آسہِ رحمتُک وقت۔ اور شیخ الاسلام ابن تیمیہ رحمۃ اللہ علیہ فرماوان، وکانت امارۃ معاویہ ملکا ورحمۃ، امیر معاویہ سٕنٛز امارت، امیر معاویہ سٕنٛز بادشاہت، امیر معاویہ سٕنٛز ملوکیت، سۄ تہِ ہسا ٲس رحمت، سۄ تہِ ہسا ٲس رحمت۔ اور نبی کریم صلی اللہ علیہ وسلمو چھِ پیشن گویی حضرت امیر معاویہ ہس متعلق کٔرمٕژ، فرموو گۄڈنیُک یُس جیش آسہِ میانہِ اُمت منٛز، یِم زن بحری سمندری جنگ لڑن، تمیُک یُس سردار آسہِ، تمیُک یُس زیُٹھ آسہِ، تِمن منٛز یُس شٲمِل آسہِ، تِمن چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ گارنٹی، تِمن چھِ مغفرتٕچ گارنٹی۔ تِمن اندر اوس گۄڈنیُک یُس بحری سمندری جنگ لوٚڑمُت چھُ، سُہ چھُ امیر معاویہ رضی اللہ تعالیٰ عنہ۔ یعنی سمندرس منٛز کھٔسِتھ، پار کٔرِتھ، قیصر و کسریٰ وٲتِتھ، تتیُک تختہٕ تاج الٹ پلٹ کٔرِتھ۔ صحیح بخاری، حدیث نمبر 2924۔ یعنی گۄڈنیُک یُس جنگ، جیش یتھ ونان چھِ، جیش من امتی یغزون البحر، اور سُہ کر گوٚو؟ سُہ گوٚو امیر معاویہ سٕنٛدِس زمانس اندر۔ امیر معاویہ چھُ گۄڈنیُک جنگ بحری لڑان، اور یہِ چھُ بخاریُک حدیث مبارک 2924 حدیث نمبر۔ لہذا نبی کریم صلی اللہ علیہ وسلم حض چھِ امیر معاویہس متعلق واریاہ زیادٕ بیان کٔرمٕتۍ تِم احادیث مبارک۔ انشاءاللہ تعالیٰ یِم وٕنکیٚس ٲسۍ، یہِ روٗد ادھورا خطبہٕ، نٔیِس جمعہس اندر بوٗزِو تُہۍ بیٚیہِ تہِ امیر معاویہ سٕنٛدۍ فضائل، امیر معاویہ سٕنٛز عظمت، امیر معاویہ سٕنٛز تِم ترقی، امیر معاویہ سٕنٛدۍ تِم فتوحات، کیٛاہ کیٛاہ چھُ تِمو پننِس دورِ خلافتس اندر کوٚرمُت، تہِ سورُے کرٕ بہٕ انشاءاللہ آیندٕ جمعہ انشاءاللہ بیان۔ اقول قولی هذا، استغفر الله لي ولكم ولسائر المسلمين والمسلمات، والحمد لله رب العالمين.